یہ کیا پھر خشخش نہیں ہے تو اور کیا ہے؟ یہ خشخش ہے، تجھے ابھی جانس منٛز فکرِ ترے گا، ژےٚ ترے گا فکرِ، پھٲسۍ دِیے گا۔ اشخش، اشخش، اشخش۔ راہ تہِ روٚٹُکھ خش خش، اشخش، اشخش، اشخش۔ راہ تہِ روٚٹُکھ خش خش، ژلنس روٗزُس نہٕ باتھٕے، وٹنس روٗزُس نہٕ باتھٕے، اشخش، اشخش، اشخش۔ راہ تہِ روٚٹُکھ خش خش، ایزے، ایزے، ایزے۔ مکان کوٚرہس چیزے، ایزے، ایزے، ایزے۔ مکان کوٚرہس چیزے، اشخش، اشخش، اشخش۔ وۄنۍ گٔژھۍ نہٕ مےٚ تہِ رٹٕنۍ خش خش، اشخش، اشخش، اشخش۔ وۄنۍ گٔژھۍ نہٕ مےٚ تہِ رٹٕنۍ خش۔ پُلیٖس آوُس چھاپن، تھۄکہٕ سٲنِس گامن۔ پُلیٖس آوُس چھاپن، تھۄکہٕ سٲنِس گامن، اشخش، اشخش، اشخش۔ راہ تہِ روٚٹُکھ خش خش۔ خۄدایا، آز کیٛاہ با روٚٹُکھ ییٚتہِ واریاہن خش خش، سانہِ گامہٕ منٛز تہِ روٚٹُکھ دۄن ترٛٮ۪ن۔ وۄنۍ گٔژھۍ نہٕ مےٚ تہِ رٹٕنۍ خش خش تہٕ مےٚ تہِ کرن ختم۔ ہُتھ چھُ مےٚ خش خش تیوٗت پٔتۍ کِنۍ، وۄنۍ کیٛاہ کرو؟ اگر مےٚ خش خش روٚٹنو، بہٕ کتہِ دِمہٕ گۄڈٕ؟ یہِ چھےٚ چلان، ہپٲرۍ چھُکھ روٚٹمُت خش خش أکِس گرس، 50,000 چھِس پیٚمٕتۍ نا، مےٚ نے 10ن ہٕنٛز اوقات۔ اگر بہٕ دپہس خش خش تھٲیِو مےٚ ییٚتی، پتہٕ کٕنہٕ بہٕ پتہٕ یہِ خش خش، سُہ گٔیاو ٹھیٖک۔ مگر یِتھ کٔنۍ ما چھے مےٚ کینٛہہ کُنِچ اوقات؟ خش خش روٚٹُکھ، تو خش خش، تو خش خش روٚٹُکھ، ہتو خدایو خش خش، تو خش خش روٚٹُکھ، تو راجا روٚٹُکھ خش خش، تو راجا روٚٹُکھ خش خش۔ اَسہِ ترٛایَن مرژٕوانٛگن، تو خش خش روٚٹُکھ، سُلا، تو سُل ٹٮ۪نٛگرا خش خش، تو خش خش، تو سُلا خش خش روٚٹُکھ۔ ژےٚ چھُنو پَیی اورٕ روٚٹُکھ راہ تہِ خش خشو۔ تٔمِس اوس نہٕ گامَن تھۄکہٕ، ژےٚ چھُنو وۄنۍ اَتھِ یِوان، تو یہِ تھاو خش خش کھٔٹِتھ۔ تو خش خش تھاو کھٔٹِتھ، خش خش تھاو خش۔ تو زَن چھُکھ شیٚنٛگِتھ، خش خش تھاو کھٔٹِتھ۔ ییٚتہِ تھاو خش خش کھٔٹِتھ۔ ییٚتہِ نو بیٚہمَے بہٕ ییٚتہِ، بہٕ ژَلَے پانَس۔ ییٚتہِ پیٚیہِ پَتہٕ 50,000 جُرمانہٕ، ہُہ چھِنہٕ ژونہِ چَندَس۔ تو پوٚر چھُکھ وَنان، تاوَن پیوٚو، تو تاوَن پیوٚو، خۄدایا، تاوَن پیوٚو، رَٹان خش خش۔ تو اَسہِ رَٹان خش خش، تاوَن پیوٚو، تاوَن تَے وٲے لوٚگَے۔ تو تاوَن پیوٚو، اَسہِ رَٹان خش خش۔ اَسہِ نو ترٛایَن یَلہٕ۔ نو ژٕ وَن تہٕ مےٚ، یہِ کٔمۍ دوٚپُے ژےٚ خش خش روٚٹُکھ؟ تو اکھ روٚٹُکھ شابان کباب نِنۍ، بیٚیہِ راہ تہِ کباب نِنۍ تہٕ بیٚیہِ روٚٹُکھ کٔمِس تام کباب نِنۍ خش خش۔ ژٕ وَن تہٕ مےٚ، ژےٚ کَتھ چھُتھ یہِ خش خش تھوٚومُت؟ ژےٚ چھےٚ پَے مےٚ کَتہِ چھُ تھوٚومُت خش خش؟ ما چھے پَے، مےٚ چھُ تھوٚومُت خش خش انڈر گراوُنٛڈ۔ ژےٚ کیٛاہ وٕچھتھ؟ بہٕ چھَسا وٕنۍ کیٛاہ سِمپٕل نفرا، بہٕ تھاوٕ خش خش کھُلے عام؟ بہٕ ما چھُس کھُلے عام تھاوان، بہٕ چھُس تھاوان انڈر گراوُنٛڈ۔ مےٚ وٲتۍ 40 ؤری خش خش باپار کران، بہٕ ترٛاوٕ خش خش کٕنُن؟ اچھا تُل، بہٕ نیرے، بیٚہہ تیٚلہِ ژٕے۔ یِم ہی نا خش خش۔ اے سُل ٹٮ۪نٛگُر، اے سُل ٹٮ۪نٛگُر، باہر نِکل سُل ٹٮ۪نٛگُر۔ وۄنۍ کوٚت ژٕ اَندر؟ یِمَن گژھٕ بہٕ ڈایریکٹ وۄنۍ اَندر۔ سُل ٹٮ۪نٛگُر، سُل ٹٮ۪نٛگُر، تھپہِ پیوٚو۔ اے سُل ٹٮ۪نٛگُر، آز کوٚر مےٚ خش خش۔ آج خوٗن کھسے گا لبن ییٚتہِ۔ ژٕ خش خش کٕنان تہٕ انڈر گراوُنٛڈَس منٛز۔ آج کرے گا ختم تجھے۔ ژٕ کیٛازِ خش خش کٕنان؟ خش خش کیٛازِ ژٕ کٕنان؟ خش خش کیٛازِ ژٕ کٕنان؟ آج کھسے گا چون خوٗن لبن۔ ژےٚ کرے گا خش خش تلٲشی آز۔ اے لگا تلاشی یہاں پہ۔ اللہ اکبر۔ سر، میرا پچھواڑا چیک کر دو، مجھے نہیں ہے خش خش۔ ارے، مجھے پھنسا دیا۔ انہوں نے مجھے پھنسا دیا، مجھے نہیں ہے خش خش۔ ارے، مجھے نہیں ہے، میں بے فضول پھنس گیا، مجھے نہیں ہے خش خش۔ میرے واسطے مجھے چھوڑ دو، اللہ کے واسطے مجھے نہیں ہے خش خش۔ کس نے بولا مجھے ہے خش خش؟ کیا جھوٹ بتاتا ہے، کیا ایکٹنگ دکھاتا ہے، مجھے نہیں ہے خش خش، تجھے ہے خش خش۔ چل تو میرے ساتھ جیل میں، تجھے سب کچھ دکھائے گا۔ اگر خش خش درٛاوٕے نا، مرژٕوانٛگن تولہِ ترٛاوے، مرژٕوانٛگن تولہِ۔ بوٗزتھا؟ ژےٚ چھےٚ ییٚتہِ کھُلے، ییٚتہِ چھےٚ لوگمُت ییٚتہِ خالہ جی کا گھر، ییٚتہِ چھا چون گرٕ، ییٚتہِ چھُو تۄہہِ خش خش کٕنان تُہۍ۔ تُہۍ چھِو اَسہِ کٕنٕنۍ، ژور دَل چھُو تۄہہِ خش خش چھُو تۄہہِ کٕنان ییٚتہِ۔ یہ کیا پھر خش خش نہیں ہے تو اور کیا ہے؟ یہ خش خش ہے، تجھے ابھی جانس منٛز ترے گا، ژےٚ ترے گا فکرِ، پھٲسۍ دِیے گا۔ ژےٚ 50 ؤری سزا، میون سزا ژےٚ 50 ؤری، ژٕ کٕنان خش خش کٕنان، بیٚیہِ کٕنان وارِ منٛز خش خش۔ سالے، ہے نا خش خش تجھے، ہے نا تجھے خش خش؟ پھر بولتا ہے سالا مجھے خش خش نہیں ہے، تجھے جیل میں ابھی سڑے گا۔ آجا سالا، تجھے خش خش دکھاتا ہے، تو خش خش بیچتا ہے انڈر گراؤنڈ میں۔ مےٚ لگاین جالس منٛز، مےٚ لگاین جالس منٛز۔ بہٕ دَگہٕ ژَکٕچ پانَس، مےٚ دَگن ژَکٕچ، مےٚ لگاین جالس منٛز۔ دیُتنَس کُنہِ آو مےٚ چانہٕ تہٕ وۄنۍ گٔے معٲفی، ہے وَس۔ کٲلَس ذٔلیٖلا۔ اگر نہٕ یہِ چرس کٕنہِ ہاکھ، اگر نہٕ یہِ خشخش آسہِ ہا روٗمُت یا زہر بادَس ما آسہِ ہا وٕنکٮ۪ن ذٔلیٖل اِنسان۔ اَسہِ کوٚر نا 10 دۄہ برونٛہہ اللہ دۄہ ییٚمِس خشخش چھُ سُہ، تَتھ دِیِو سُہ نار یا ترٛٲیِو گٲوَن یا ژھٕنِو کۄلہِ۔ ژےٚ ییٚژیووُے نا؟ دَپان نا، نہ مانٮ۪ر گوٚو غضبِ خۄدا یُس ژےٚ آز گژھی۔ اگر مےٚ دوٚپُے ژےٚ تَمی ساتہٕ، اگر نہٕ ژےٚ چرس کٕنہِ، یَتھ زہر بادَس آسٮ۪کھ نہٕ ژٕ وٕنکٮ۪ن کینٛہہ۔ تُہۍ چھِو نا اورٕ یِوان اَتھی چرسہٕ سۭتۍ کیٛاہ چھُ گژھان؟ سر، مےٚ دِیِو معٲفی، سر، مےٚ دِیِو معٲفی، بہٕ دَپہٕ ژَتھٕے پانَس، مےٚ دِیِو معٲفی۔ مےٚ دِیِو معٲفی۔ مےٚ نہ حظ کٕنٕے زانٛہہ چرس، مےٚ دیٖتو معٲفی، بہٕ نہ حظ رُوٕے زانٛہہ خشخش، بہٕ کھَسہٕ ہا، مےٚ دیٖتو معٲفی۔ تُل، آز گٔیے وۄنۍ گۄڈٕ معٲفی۔ شیطانا، ژٕ ما لاگہِ ژکٕچ دگٕنۍ، تُل وۄنۍ دِژٕے اَسہِ معٲفی۔ اَسہِ سٲنۍ ڈِپارٹمنٹن دِژٕے وۄنۍ معٲفی۔ اگر زُبار چرس کُنُتھ نا، بہٕ لدس سۄلہِ، بہٕ دِمے پھٲسۍ۔ شیطانا، تُل بیٚہہ وۄنۍ ییٚتھٕے، وۄنۍ گٔیے آز معٲفی۔ السلام علیکم دوستو۔ تو دوستو، تۄہہِ آسِوٕ ویٖڈیو وۄنۍ پسنٛد آمُت، پسنٛد یِنہٕ سۭتۍ تہِ چھِ کرٕنۍ لایک، کومنٹ، شیر، سبسکرایب، مگر ضروٗری۔ واریاہ محنت لٔگۍ اَسہِ ویٖڈیوَس، تِکیٛازِ آز چھِ یِم خشخش عام، آز چھُ خشخش یِم عام رُوان، اس لیے بنایہِ یَتھ پٮ۪ٹھ فنی ویٖڈیو۔ اگر وۄنۍ پسنٛد یِیو، ضروٗری کٔرۍزیو لایک، کومنٹ، شیر، سبسکرایب۔ بِہِو رۄبَس حوالہٕ۔